تو غنیا، دۄہس کیبِن چھُکھ ژٕ آسان یِہوٚے رسلِنٛگ وٕچھان۔ یِم زامتٕرۍ کیٛاہ آسن سونٛچان؟ دَپان آسن، زٕ رٮ۪تھ چھُ بیٚہوال، زٕ رٮ۪تھ چھُنہٕ ٹی وی پٮ۪ٹھٕے وۄتھان تھوٚد۔ نو کینٛہہ کٲم تہِ کر۔ صُبح پٮ۪ٹھ شام تام چھُکھ ژٕ آسان صرف رسلِنٛگ وٕچھان۔ نو ہومنی کتھ کُن ژےٚ؟ یِمن زامترٮ۪ن نِش تٔرزِ ہا، توتہِ کٔرزِ ہا خٲر پاٹھٕے۔ نو زٕ دۄہ ووت یِمن ییٚتہِ آز، ژےٚ دِژ نہٕ نظر اُکنتھ، نہ یِمے پتہٕ پتہٕ گرٕ گژھن۔ کیٛاہ رووُے ژےٚ؟ اہن، یِہوٚے گٔے انسٲنیت آسٕنۍ۔ ژٕ گوٚژھُکھ سونٛچُن، کورٮ۪ن ہِنٛدۍ یِم چھِ ہُم زامتٕرۍ چھِ یِم۔ اہن، ژٕ گوٚژھُکھ پننہِ جایہِ سونٛچُن، یِمن چھُ پٮ۪وان قدٕر کرٕنۍ۔ پانہٕ ؤنۍ زِ ہا، ییٚلہِ پانہٕ اوسُکھ عیٖد سالس گژھان نا، پتہٕ ییٚلہِ نہٕ کانٛہہ اوسُے برونٛٹھ کُن یِوان، پتہٕ اوسُکھ ژٕ مےٚ گرِ رٹان، دپان اوسُکھ، "یِمے گٔے ییٚتہِ ژےٚ مٲلۍ مٲج، یِم نَے آے مےٚ برونٛٹھ کُن تہِ، یِم کیٛاہ آسن پتہٕ سونٛچان؟" ہتاے ساجا، نَے ہِشی کتھا، چون گژھُن، میون گژھُن، یہِ ہاے چھُ کُنی کتھا۔ مۄخصرا گوٚژھ تِمن نِش کانٛہہ بِہُن، نَے وۄنۍ کیٛاہ ونکھ بہٕ؟ ژےٚ چھے پَیی میٲنۍ، بہٕ گوٚژھُس آسُن الگ تھلگ، پٮ۪ٹھٕ گٔژھ مےٚ رسلِنٛگ ہنا آسٕنۍ نا۔ بس، نَے وۄنۍ کتہِ بیٚہمکھ تتٮ۪نٕے؟ مےٚ ہاے چھُ پننِس پانس پٮ۪ٹھ پوٗرٕ بھروسہٕ۔ اگر تِمو ہٲلۍ وٲلۍ کینٛہہ کتھ ؤنۍ، ژےٚ چھے پانس پتہٕے مےٚ چھُ جلدی کھسان غصہٕ۔ گوٚوے وۄنۍ ہیوٚر بۄن کینٛہہ تہٕ پتہٕ دپن، ہے، أمِس چھُ مول اوسمُت خراب۔ اس لیے چھُس بہٕ پننِسٕے کمرس منٛز شانت بِہِتھ، شانت۔ سٕہہ یِتھ پٲٹھۍ چھُنہ بیٚہوان پِنجرس منٛز أکسٕے جایہِ، تِتھے پٲٹھۍ چھُس بہٕ تہِ بِہِتھ پننِس کمرس منٛز۔ اگر بہٕ نٮ۪بر درٛاوُس، اگر تِمو مےٚ ہیوٚر بۄن ووٚنُے کینٛہہ، ساجا، تَمِچ ذِمہٕ وار چھکھ پتہٕ ژٕے۔ وٕچھِ، تِم وَننی پننہِ حساب اورُک یورُک۔ اگر مےٚ کُنہِ چیٖزس پٮ۪ٹھ شرارت کھٔژ نہ، پتہٕ وسن تتہِ بانہٕ۔ بٔلۍ کیٛاہ فٲیدٕ، تیُتھ چھُس بہٕ ییٚتی۔ کیٛاہ گام، کیٛاہ گام۔ منٛدٕ چھَن ما چھُکھ ژٕ وننس، منٛدٕ چھَن ما چھُکھ ژٕ؟ میانہِ کھۄتہٕ جان اوس چونُے توٚتن گژھُن۔ چونُے چھُ میانہِ کھۄتہٕ ٹھیٖک توٚتس گژھُن۔ پتہٕ چھُو دپان، یِمن گرن منٛز چھُ زنانو کوٚرمُت راج۔ نو ییٚلہِ تۄہہِ ہی مرد ٲسۍ، زنان گژھِ ہا نہٕ توٚتس، اگر ژٕ بیٚہہِ ہاکھ تِمن نِش۔ مےٚ کۄس چیٚٹۍ ٲس گٔمٕژ؟ تارہاکھ چایہِ کپا، بتہٕ پھوٚلہ دِمہٕ ہاکھ، مۄکلیو ٹینشنٕے۔ ییٚلہِ نہٕ تِمن نِش آسنٕے چھُ کانٛہہ تہٕ پتہٕ چھُ پٮ۪وان مےٚ مجبوٗری سان بِہُن۔ بہٕ چھَس دپان، خبر یِم ما سونٛچن، یِمن چھِ سٲنۍ کینٛہہ شرارتٕے۔ اَمے موٗجوٗب چھَس بہٕ پتہٕ بیٚہوان تٔتی۔ ہتو، ژےٚ چھُے نہٕ شوقٕے۔ ژٕ چھُکھ دَپان، میٛٲنۍ کِنۍ یی ہا نہٕ یوٗرۍ۔ تِم ٲسۍ یِم دَپان، عٲدۍ أسۍ گژھو آز گَرٕ۔ وۄنۍ گژھن تِم آز گَرٕ۔ پَتہٕ وَنن تِم گَرِ یِمَن پنٛنٮ۪ن خاندارنٮ۪ن، دَپنَکھ، "چون مول آوٕے نہٕ اَسہِ نِش، خبر تٔمِس کیٛاہ آسہِ کوٚرمُت۔" ہَتَے تُلہِ، تِم نَے وَنن، مہ ہےٚ ژٕ کانٛہہ ٹٮ۪نشَن۔ تِم نَے وَنن نیرِ، نَے تِمَن چھُنہ پَنُن دٮ۪ماغ۔ وۄنۍ کَتہِ بیٚہمَکھ بہٕ تَتٮ۪ن تہٕ گژھِ پَتہٕ بٔلۍ ناحقہٕ پاکَس پٮ۪ٹھ جھگڑٕ۔ کینٛہہ نہ چھُنہٕ پرواے، پتہٕ رٹن مےٚ پننے کورِ، دپن، "ژےٚ چھُے نہٕ دٮ۪ماغ، ژےٚ چھُے نہٕ دٮ۪ماغ، ژٕ چھُکھ جہلن سۭتی۔" ژےٚ میٲنۍ پَیی چھے، بہٕ چھُس جہل انسان۔ جہل انسان یوٗتاہ کُنہِ زَن روزِ، تیوٗتاہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ ٹھیٖک۔ اہن، مےٚ چھُ خوٗنسٕے منٛز، سمجھٕے چھُنہٕ مےٚ یِوان تَمہِ دۄہ کیٛاہ گوٚمُت۔ خوٗنسٕے منٛزے چھُ مےٚ جدی بوٗدی نہ۔ مےٚ چھُ ہنٛگہٕ تہٕ منٛگس پٮ۪ٹھ ٹٮ۪نشن تہٕ غصہٕ کھسان۔ وَلَے کینٛہہ نَے پرواے، ییٚمہِ وِزِ وۄنۍ نیرن، تَمے وِزے دِمکھ بہٕ رۄخصت۔ باقٕے کیٛاہ، وۄنۍ نَے ہٮ۪کہٕ بہٕ اوٚتَن گٔژھِتھ۔ ییٚلہِ نہٕ وۄنۍ اوترٕ پٮ۪ٹھ گوٚوُس تہٕ وۄنۍ کَتہِ گژھِ وۄنۍ؟ وۄنۍ دَپن زہرٮ۪تھ آو خبر کَمہِ موٗجوٗب۔ اس لیے وۄنۍ ییٚمہِ وِزِ نیرن، تَمے وِزِ دِمکھ بہٕ رۄخصت تہٕ نہ بہٕ دَپکھ، "نیٖرِو گٔژھِو رۄبَس حوالہٕ" تہٕ مۄکلیو ٹٮ۪نشَنٕے۔ وۄنۍ ژٕ بٔلۍ پٔرپٔرا چھَکھ لاگان تہٕ کَتھ پٮ۪ٹھ؟ وَن بہٕ کَتھٕے پٮ۪ٹھ۔ ہتو غنی کھرِ، بیٚیہِ ناو چھے ژےٚ شوبٕے۔ اورو چھُ زامترٮ۪ن سُہ ریسپیکٹ تہٕ سُہ عزت کران میانہِ خدایہ۔ خداے دِنہٕ تِمن صحت، صحت دِنکھ۔ اوترٕ وٕچھتو، ییٚلہِ سلیٖم کانہِ ہٕنٛدٮ۪ن زامتٕر آو، وٕچھتہ، تٔتی ٲسۍ نہٕ نیران، اتھ تام ٲسِس وتھراوان، تیوٗژاہ قدر کٔرٕکھ تٔمِس۔ ادٕ ژٕ چھُکھ نہٕ کران پننٮ۪ن زامتٕرٮ۪ن سۭتۍ کتھٕے۔ دپان، یہِ چھُ أمِس مولٕے کِنہٕ یہِ چھُ أمِس وورٕ مول۔ پتہٕ چھُ کران کتھٕ، کتھٕ ہاو کران۔ پتہٕ چھُ وٲرِو گرس منٛز یِمن کورٮ۪ن انان، کڑان أٹۍ أٹۍ۔ پتہٕ چھُکھ پامہٕ دِوان، دپان چھُکھ، "ہے، ژٕ چھکھ وورٕ، ژٕ چھکھ وورٕ، ژےٚ آوٕے نہٕ پنُن مول توٚتن۔" نو چھُنہ پتہٕ لگہِ بلاے کران کتھٕ۔ امے موٗجوٗب اگر گژھِ ہا گۄڈٕنیتھٕے، یِمن کورٮ۪ن پننٮ۪ن تہِ روزِ ہے عزت، اسہِ تہِ روزِ ہا تہٕ پانس تہِ روزِ ہے عزت۔ وۄنۍ ییٚلہِ نہٕ ژٕ گژھنٕے چھُکھ تہٕ بہٕ کیٛاہ وَنَے، مےٚ تام اوسُے وَنُن۔ وۄنۍ ییٚلہِ گژھکھ تہٕ گژھکھ، گژھکھ نہٕ تہٕ بہٕ تہِ کیٛاہ کَرٕ؟ ہتہ گُلشنہ، مۄکلوتھے لٔج سے بلاے بتہٕ وتہٕ رٔنِتھ۔ ازے چھکھ صُبحٲے ؤژھمٕژ۔ یہِ ٲسٕے نہ پتہٕے یِم زامتٕرۍ گژھن از گرٕ، یِمن چھُ کامہِ پٮ۪ٹھ گژھُن نہ۔ اَمے چھکھ مےٚ باسان صُبحٲے از ؤژھمٕژ، چاے تھٲومٕژ کٔرِتھ۔ تَے لٔج سے ژےٚ بہٕ بلاے، خۄداے میون دِنی صحت۔ پتہٕ چھِ دپان یِم ہش چھِ آسان خراب۔ ییٚلہِ ژےٚ ہِش نۄشہِ آسن، تیٚلے کیازِ آسن یِم ہش خراب؟ شریف ییٚلہِ نۄش چھنہٕ آسان، انسان تہِ چھُ پتہٕ بنان تٔمِس خٲطرٕ شریف، اگر انسان خراب تہِ آسہِ۔ صُبحٲے ؤژھٕکھ، کامہِ ہنا تھٲوٕتھ سٲرٕے کٔرِتھ، مےٚ چھُنہٕ پٮ۪وان کُنہِ چیٖزس اتھٕ لاگُن۔ اہنہِ گژھکھ نہٕ ژٕ انسانس خۄش تہٕ تیٚلہِ کیٛاہ؟ منٛزٕ منٛزے چھِ مےٚ پتہٕ چٲنۍ شرارتٕے کھسان نہ، ییٚلہِ ژٕ یِم باورٕ کامہِ چھکھ کران۔ پتہٕ چھِ مےٚ کھسان خطرناک آیس پٮ۪ٹھ شرارت۔ وۄنۍ مۄکلٲو تھو چایا وایا کٔرِتھ۔ یِمن زامتٕرٮ۪ن سُمب نہ رٔنۍزِ بتہٕ، لٔج سے بلاے۔ یِمن حظ چھُ یِوان گرے گژھُن نہ، چاے کرُکھ چاے۔ اوا ممی، پتہ چھم تِم گژھن گرٕ۔ مےٚ روٚن نہٕ تِہنٛدِ خٲطرٕ بتہٕ کینٛہہ، البتہ چاے کٔر مےٚ۔ چاے گٔے تیار، وَلہٕ بہٕ تارٕ تِمن چاے۔ تِم چھِ دپان اسہِ گژھِ پتہٕ ژیر تہٕ اسہِ چھُ گژھُن کوٚتام کامہِ۔ تِم نیرن دۄنوَے تہٕ وَلہٕ بہٕ نِمہٕ تیٚلہِ تِمن چاے۔ ہتے اوہے لٔج سے بلاے، نیر نِکھِ چاے۔ ڈایرس منٛز حظ چھِ یِم کھنٛڈٕ ژۄچ وۄنٛڈٕ ژۄچ نہ، کیک ویک حظ چھُے سورُے کینٛہہ تٔتھۍ منٛز، دال وال۔ نیر لٔج سے بلاے، باولہِ واولہِ حظ چھے تٔتھۍ منٛز۔ اصٕل پٲٹھۍ گژھے۔ یوٚتام وۄنۍ چایہِ کپ ژھٕنکھ تتٮ۪ن دٲرِتھ تہٕ کرکھ پرابلم نہ ہٮ۪کہٕ باغس پٮ۪ٹھ، تیٚلے تارکھ بہٕ پانے۔ نہ چونُے یے گژھِ جان تِمن چاے تارٕنۍ۔ نیر بیٚیہِ تٲرزِ یِمن میانٮ۪ن کورٮ۪ن تہِ۔ نیر لٔج سے بلاے۔ تِم چھِ خبر تِم شُرۍ ؤتھۍ کِنہٕ تِم چھِ وُنہِ شۄنٛگِتھٕے۔ مےٚ باسان تِم آسن وُنہِ شۄنٛگِتھٕے۔ تِم حظ چھِ وۄتھان 10 11 بجہِ۔ پتہٕ ہٕے چھکھ نہ اسہِ چھُنہٕ گژھُن سکوٗلٕے نہ۔ تِم تہِ چھِ مازٕ نِندٕر ترٲیِتھ۔ تہٕ ییٚلہِ نہٕ شُرۍ کُنہِ چھِنہ نَوان، یِم چھِ پتہٕ پننِس ماتامالس منٛز نَوان۔ ماتامالس منٛز ما چھُکھ ٹینشنٕے آسان؟ نہ چھُکھ سکوٗلٕے ٹینشن، نہ کِہیٖنۍ۔ اہنہِ تٔمِس گوٚبرِس حظ چھُ کم ہٲبتھ سکوٗلُک۔ تٔمِس حظ چھُ کٔمۍ تام ماسٹرن تھوٚمُت ہٲبتھٕے۔ سُہ نہ حظ چھُ مانان گژھنُے سکوٗل۔ وَلہٕ مٔمی، بہٕ وٕچھٕ نہ، اگر تِم ؤتھمٕتۍ ٲسۍ، تیٚلہِ پھِر تِمن تہِ چاے۔ اگر نہٕ ٲسۍ ؤتھمٕتۍ، وَلہٕ تیٚلہِ تھاوہوکھ نارِ منٛز، ییٚلہِ پتہٕ وۄتھن، پتہٕ پھِرہوکھ تَمے وِزِ چاے۔ کینٛہہ چھُنہٕ پرواے، بیٚیہِ گوٚو مےٚ یپٲرۍ کورِ تہِ ژیر، تٔمِس چھُم گژھُن سکوٗل تام سۭتۍ۔ وَلہٕ گۄڈٕ دِمہٕ بہٕ یِمن چاے، تیوٗت کال لاگہِ کوٗر وردی پردی، تٔمِس تہِ گژھِ پتہٕ سکوٗل تام سۭتۍ۔ ادے، تُلہِ ٹھیٖک حظ چھُ۔ دِ ژٕ یِمن چایا وایا نہ، تیوٗت کالے لاگہِ یہِ گوٚبُر تہِ وردی تہٕ پتہٕ گژھِ سۭتۍ۔ اوہے لٔج سے بلاے، بہٕ تہِ ہے گژھٕ أمِس سلیٖمس نِش نہ، بہٕ تہِ انہٕ أمِس نِش خبرٕ۔ راتہٕ پٮ۪ٹھ نہ گٔے سُہ اور، ییٚلہِ نہٕ فرصتھٕے آیہِ۔ اہنہِ لگہِ بلاے، فرصتھٕے ما ٲسٕم۔ بہٕ گژھٕ ہے وۄنۍ أمِس سلیٖمس نِشے۔ بہٕ وٕچھِ ہے مۄکلاوا کٲمہ وٲمہ کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ۔ بہٕ ہا یِمے جلدی۔ تُلہِ یُتھُے یِم نیرنٕے زامتٕرۍ نہ، مےٚ ہے کٔرۍزِ تَمے وِزِ آلو تہٕ یِمن ہے دِمو رۄخصت تہٕ گژھِ نہٕ پتہٕ رۄبس حوالہٕ۔ وۄنۍ دَپن زہرت آیہِ نہٕ پتہٕ سۭتۍ تہِ۔ تہٕ اورے چھُ زامتٕرٮ۪ن سُہ عزت کران۔ وٕچھمُت ہے آسٮ۪تھ پانہٕ، لٔج سے ژےٚ بہٕ بلاے۔ تُلہِ ترٛارِ تہٕ ژٕ یِمن چاے نہ، بہٕ ہے گژھٕ أمِس سلیٖمس نِش۔ یہِ ہے ٲس دَپان اوترٕ، دَپان ٲس، "مےٚ چھِ ژےٚ کیٛاہ تام کَتھ وَنٕنۍ۔" تَنہٕ پٮ۪ٹھَے روٗد مےٚ ذہنسٕے منٛز یہِ خبر کیٛاہ چھُس وَنُن، کیٛاہ چھُس وَنُن۔ آز آے مےٚ بہٕ سۄ کَتھ بوٗزتھٕے۔ تُل تیٚلہِ بہٕ ہے گژھَے۔